اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، یُس أسۍ آز یہِ سبق پران چھِ، یہِ چھُ دوٚیمہِ جمٲژ خٲطرٕ۔ اَمہِ سبقُک عنوان چھُ اچھے بچے۔ گوٚبرو، یہِ چھُ اَسہِ پوٚرمُت یہِ سبق۔ اَتھ منٛز چھِ اَسہِ پٔتۍ روٗدمٕتۍ اکھ زٕ سوال کرنَے۔ آز کرو أسۍ یِمَے سوال۔ گوٚبرو، وٕچھِو سا، یَتھ منٛز تُہۍ تھٲیِو خیال، پیج نمبر 43 کٔڑِو تُہۍ، یعنی 43 پیج۔ اَتھ پٮ۪ٹھ چھُ لیکھِتھ اَسہِ پٲنٛژِم سوال، نوٹ بُک میں لکھیے۔ یہِ چھُ سوال اورَے حل تہِ کٔرِتھ، سوال ہٲیِتھ، بچہ۔ اَتھ چھُ أمۍ لیوٗکھمُت یورٕ کَنۍ بچے، یعنی کہِ یَتھ منٛز لیوٗکھنَس بچہ، یَتھ منٛز لیوٗکھنَس بچے، یَتھ منٛز چھُ لیکھِتھ اچھا، یَتھ منٛز چھُ لیکھِتھ اچھے، لمبا، لمبے، چھوٹا، چھوٹے، بوٹا، بوٹے۔ شاباش، یہِ اوس گوٚبرو اَسہِ سوال نمبر پٲنٛژِم۔ وٕچھِو سا تُہۍ، وٕچھِو سوال نمبر 6۔ شیٚیِمِس سوالَس منٛز چھُ وَنان، پھلوں اور سبزیوں کے نام الگ الگ ڈبوں میں لکھیے۔ گوٚبرو، ییٚتہِ چھُ لیکھِتھ اَسہِ سبزیَن تہٕ پھلَن ہٕنٛدۍ ناو اِکٹھے۔ یِم چھِ یورٕ کَنۍ اَسہِ الگ الگ اَتھ ڈَبہٕ بَناوٕنۍ، الگ ڈَبَن منٛز لیکھٕنۍ۔ سبزیَن لیکھو أسۍ اَکہِ اَندٕ، اَتہِ چھُ لیکھِتھ یِم رَلہٕ گَنٛڈ۔ تُہۍ وٕچھِو کوسچن نمبر 6 منٛز، پھلوں اور سبزیوں کے نام الگ الگ ڈبوں میں لکھیے۔ وٕچھِو سا گوٚبرو، أسۍ بَناوو یَتھ یورٕ کَنۍ، یہِ بَناوو پھل، یِتھ کٔنۍ أمۍ چھُ اَتہِ ہوومُت، أمۍ چھُ اورٕ ہوومُت، یورٕ کَنۍ بَناوو سبزیاں، سبزیاں۔ یَتھ تھاوو أسۍ یورٕ کَنۍ یَتھ، یہِ گوٚو ڈَبہٕ، یہِ گوٚو بیٛاکھ ڈَبہٕ، یہِ گوٚو، أمۍ چھِ بَنٲومٕتۍ اَتھ پانٛژھ شےٚ ڈَبہٕ، أسۍ تہِ بَناوو فی الحال پانٛژھ شےٚ ڈَبہٕ۔ وٕچھِو سا گوٚبرو، خیال تھٲیزیو تُہۍ۔ سبزیَن تہِ بَناو یِتھَے کٔنۍ ڈَبہٕ، یَتھ بَناوو یِتھ کٔنۍ ڈَبہٕ، یَتھ بَناوو یِتھ کٔنۍ ڈَبہٕ، شاباش۔ وٕچھِو سا گوٚبرو، ییٚتہِ چھُ اَسہِ سیب۔ یہِ سیب گژھِ آسُن پَتہ اَسہِ، یہِ چھا سبزی کِنہٕ یہِ چھُ پھل؟ ؤنِو سا، کیٛاہ چھُ یہِ؟ شاباش، یہِ چھَنہٕ سبزی کینٛہہ، یہِ چھُ پھل۔ وۄنۍ کیٛاہ لیکھو یَتھ؟ سیب، سیٖن، یے تہٕ بے۔ سیب لیوٗکھ اَسہِ ڈَبَس منٛز۔ پَتہٕ چھُ گاجر۔ گاجر چھُ گوٚبرو سبزی۔ گاجر۔ پَتہٕ کیٛاہ سا چھُ گوٚبرو؟ خربوزہ۔ خربوزہ کیٛاہ چھُ؟ پھل۔ خربوزہ۔ پَتہٕ کیٛاہ سا چھُ گوٚبرو؟ موٗلی۔ موٗلی کیٛاہ چھِ؟ سبزی۔ موٗلی۔ موٗلی گٔے مُجہِ، یِم کھٮ۪وان چھِو، گٔے سبزی۔ پَتہٕ چھُ انگوٗر۔ انگوٗر گوٚو پھل۔ انگوٗر۔ پَتہٕ کیٛاہ سا چھُ گوٚبرو؟ آلوٗ۔ یہِ گٔے سبزی۔ آلوٗ گٔے ٲلوٕ، یِم کھٮ۪وان چھِو۔ آلوٗ۔ پَتہٕ کیٛاہ سا چھُ شلغم؟ شلغم تہِ چھِو کھٮ۪وان، گۄگجہِ۔ پَتہٕ کیٛاہ سا چھُ ناشپاتی؟ ناشپاتی گٔے ٹنٛگ۔ ناشپاتی۔ پَتہٕ کیٛاہ سا چھُ گوٚبرو بیٛاکھ؟ بینگن۔ بینگن تہِ گٔے سبزی۔ بینگن۔ بینگن، شاباش۔ بینگن کیٛاہ گٔے؟ سبزی۔ وانگن ہا یَتھ وَنان چھِ أسۍ۔ پَتہٕ چھُ کیلا۔ کیلہٕ گٔے پھل۔ یِم کھٮ۪وان چھِو کیلہٕ۔ پَتہٕ کیٛاہ سا چھُ ٹماٹر؟ ٹماٹر۔ ٹماٹر گٔے سبزی۔ ساگ تہِ گوٚو سبزی۔ ساگ۔ ساگ گوٚو ہاکھ، یُس أسۍ کھٮ۪وان چھِ۔ گوٚو، یَتھ منٛز کُس کُس آیہِ اَسہِ وۄنۍ سبزی؟ گاجر، موٗلی، آلوٗ، شلغم، بینگن، ٹماٹر، ساگ۔ یِم کیٛاہ سا گٔے گوٚبرو؟ سبزی۔ پھل کیٛاہ سا لیوٗکھ اَسہِ یَتھ منٛز؟ سیب، خربوزہ، انگوٗر، ناشپاتی، کیلا۔ یِم کیٛاہ سا آیہِ اَسہِ؟ یِم آیہِ پھل۔ یِم چھِ أسۍ کھٮ۪وان۔ یِتھَے کٔنۍ تیار کرنَے۔ مگر یہِ سبزی چھِ پٮ۪وان اَسہِ تیار کَرٕنۍ۔ ییٚلہِ أسۍ یہِ گۄڈٕ رَنو، کَرو ٹھیٖک پٲٹھۍ، تہٕ أتی چھِ پَتہٕ أسۍ کھٮ۪وان۔ ہاں، یَتھ چھِ بَناوان أسۍ سلاد تہِ بَناوان، گازرٮ۪ن، مُجَن، یِمَن چھِ أسۍ سلاد تہِ بَناوان، ٹماٹرَن۔ تہٕ مگر بہرحال چھِ پٮ۪وان اَسہِ یہِ سبزی رٔنِتھ کھیٚنۍ۔ مگر پھل چھِ أسۍ کَران کٲم، یہِ چھُنہٕ اَسہِ پٮ۪وان رَنُن کینٛہہ، یہِ چھِ أسۍ کھٮ۪وان رَننہٕ کَرنہٕ وَرٲے۔ یہِ اوٚن اَسہِ اَمبُر، کھٮ۪و، چھوٚل کوٚر صاف تہٕ کھٮ۪و، خربوٗز کھوٗل تہٕ کھٮ۪و۔ یِتھَے کٔنۍ دَچھ چھِ، ٹنٛگ چھِ، کیلہٕ چھِ، یِتھَے کٔنۍ یِم سبزی، یِم پھل یِم چھِ، یِم چھِ أسۍ کھٮ۪وان۔ گوٚبرو، وۄنۍ تھوٚوُ تۄہہِ یاد، آز کوٚر اَسہِ یہِ اچھے بچے یُس لیسن اَسہِ اوس، یہِ کوٚر اَسہِ آز کمپلیٖٹ۔ اَمِکۍ یِم سوال، اَمیُک یُس یہِ لیسنَس یَتھ منٛز تہِ کینٛژھا اوس اَسہِ، یہِ گوٚو اَسہِ آز کمپلیٖٹ۔ لہذا وۄنۍ چھِ تُہٕنٛز کٲم، تُہۍ کٔرِو یہِ ٹھیٖک پٲٹھۍ یاد، اَصٕل پٲٹھۍ، تہٕ اَمہِ پَتہٕ پَکو أسۍ برٛونٛہہ کُن۔ دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔